السلام علیکم۔ اوہ، اوہ، اوہ۔ ہیلمٹ کٔڑِو اَکہِ پھِرِ نٮ۪بر۔ مگر یہِ چھِ جمہُک ڈرٛٮ۪س۔ ہاں؟ جمہُک ڈرٛٮ۪س۔ ماشاء اللہ، ماشاء اللہ۔ گوٚو اَسہِ سۭتۍ عبدالرشید صٲب، Head Gardener, Central University of Kashmir۔ بس یِہُنٛد ڈِپارٹمنٹ چھُ فِلحال یَلہٕ۔ بَڑٕ شوٗب چھِ اَسہِ یونیورسٹی آمٕژ، تُہۍ وٕچھِو۔ Greenery, greenery. اگر أسۍ 5 ؤری پرٛون ویٖڈیو وٕچھو میون، یہِ چھِ بربٲدی، بربٲدی۔ یہِ چھِ باسان یِہوٚے بنجر ایریا۔ بنجرٕے اوس یہِ۔ چلو، شُکریہ۔ یہِ ٹھیٖک؟ پانہٕ ٲسِو ٹھیٖک؟ الحمدللہ۔ کٲم جٲری؟ لۄکاٹ چھِ تیار گٔمٕتۍ؟ آ، لٔگۍ چھِ 200۔ مےٚ کھیٚیہِ زٕ ترٛےٚ، مگر وٕنہِ چھِم نیٖلۍ تھوڑا۔ یہِ گژھِ نَیہِ رٮ۪تہٕ اَصٕل تیار۔ آ، نَیہِ رٮ۪تہٕ۔ بیٚیہِ کیٛاہ ویرایٹی چھو تۄہہِ مٮ۪وٕ منٛز؟ مٮ۪وٕ منٛز کُس قٕسٕم چھُ تۄہہِ لوگمُت؟ بیٚیہِ چھُ، کیٛاہ چھُ، تَتھ کیٛاہ ناو؟ اَملوک کیٛاہ چھِ وَنان؟ اَملوک، آ۔ اَملوک۔ ٹھیٖک۔ رشید صٲبنِس کارَس چھُنہٕ وَنُن، أہٕنٛدِس ہاکَس چھُنہٕ پاکھ۔ رشید صٲب چھُ تھوٚد نفر۔ گرِ ٹھیٖک؟